المیہ۔ وننہٕ چھُ یِوان، 15 دۄہن منٛز دِمو أسۍ یہِ فنڈ تۄہہِ ڈبل کٔرِتھ۔ وتحبون المال حبا جما گوٚو پوٚزُے، مگر یہِ کُس تاوَن گوٚو؟ أسۍ دِمو تۄہہِ 15 دۄہن منٛز ڈبل کٔرِتھ۔ اور پتہٕ نیران سانہِ ماجہِ بیٚنہِ کورِ کٕنان زیورات، کٕنان پنُن جایداد۔ وۄتھان سٲنۍ جوان شارٹ کٹ مالیٲتی حٲصِل کرنہٕ خٲطرٕ، اَڑیو روٚٹمُت قرضہٕ، اَڑیو لگومُت لُکن چوٗنہٕ، دوستن، یارن بٔڑۍ بٔڑۍ، بٔڑۍ بٔڑۍ خواب ہٲومٕتۍ، پنُن پان تہِ تباہ، پنُن گرٕ بار تہِ تباہ، پنٕنۍ عزت اقارب تہِ تباہ، اور پنٕنۍ دوست رشتہٕ دار تہِ تباہ۔ کیٛاہ سا؟ 15 دۄہن منٛز میلہِ اَسہِ ڈبل۔ تِمن عربن، یِمن ژٕ راتس دۄہس لیٚکھٕ چھُکھ آسان ژاران، تِمن چھُنہ یِہوٚے خطا کہِ چھِ تِم دُنیہکٮ۪ن پرٛٮ۪تھ کوٗنن منٛز مسجد بناوان۔ تِم چھِ دُنیہکٮ۪ن پرٛٮ۪تھ کوٗنن منٛز بناوان۔ مگر ییٚمہِ ساتہٕ یہِ ژےٚ رۄپے آے اَتھس منٛز، ژےٚ دوٚپتھس بہٕ ہٮ۪مہٕ زٔمیٖن زوٗنہِ پٮ۪ٹھ۔ یِمو دعویٰ کوٚر، تِم ہیٚکۍ نہٕ وٲتِتھ تور۔ اور ژٕ بیٚہس سرینگرس منٛز، ییٚتہِ نہٕ ژےٚ لُقمہ حلال کھٮ۪نٕچ پانس استطاعت، زوٗنہِ پٮ۪ٹھ کرٮ۪س پلاٹ بُک۔ احمقی حماقت تے گٔے پوٚزُے تہٕ کۭژاہ۔ امہِ کھۄتہٕ زیادٕ گِناونہٕ صوٗرتہٕ کیٛاہ آسان مال ضایع کرُن۔ بہٕ اوسُس تۄہہِ ونان، ییٚمہِ ساتہٕ تُہۍ دعوت چھِو کران، ولیمہٕ چھِو کران، عقیٖقہٕ چھِو کران، اتہِ گژھن نہٕ ییٖتۍ ژینہِ آسٕنۍ۔ یہِ چھِ فضوٗل خرچی۔ مگر تۄہہِ ترٛوو یہِ تہِ پتھ۔ وۄنۍ لٔگِو تُہۍ زوٗنہِ پٮ۪ٹھ کاروبار کرنہِ۔ اگرے یوٗتاہ مال چھُ، کٔرۍتو اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ۔ بہٕ اوسُس راتھ ییٚمہِ ساتہٕ بہٕ بسترس منٛز ژاس، اور تتٮ۪تھ ٲس کملہٕ زٕ، بیٚیہِ اوس گرمہِ ہُنٛد سامان۔ مےٚ پیوٚو یاد، اَسہِ آسن کۭتیاہ تِم، یِمن نہٕ کملے دٔستیاب آسہِ۔ اما تِمن کِتھ کٔنۍ آسہِ راتس نیٚنٛدٕر یِوان؟ اما یِمن گرن منٛز بٮ۪مار آسن، بٮ۪مارن نہٕ دوا، کون ان کا انتظام کرے گا؟ کُس سونچہِ تِمن خٲطرٕ؟ مبارک چھِ الحمدللہ سانہِ وادی منٛز لُکن چھُ مدد کرنُک سٮ۪ٹھاہ جذبہٕ۔ ییٚلہِ ییٚتہِ کٲنٛسہِ بچس علاج چھُ آسان کرُن، ییٚلہِ ییٚتہِ کٲنٛسہِ خاتوٗنہِ علاج چھُ آسان کرُن، دۄہس دۄن دۄہن منٛز چھِ گژھان پونٛسہٕ جمع۔ یہِ چھُ اکھ رُت قدم۔ سٲنِس قومس پزِ اَمے أتھۍ مٲدانس منٛز برونٛہہ پکُن۔ بیت المال پرٛٮ۪تھ علاقس اصل انڈیکیشن۔ مگر یُس مال رۄبِ کائناتن دیُت، یہِ چھُ اَسہِ فضوٗل وتن نِش، ضایع کرنہٕ نِش بچاوُن۔ واضح چھُ سورہ بقرہس منٛز سوٗد اعلان جنگ حضرت اللہ جل شانہ خلاف۔ واضح۔ رشوت محمد رسول اللہ صلی اللہ علیہ وسلم فرمانس واضح۔ یہِ چھُ انسانس نارس واتناوان۔ الراشي والمرتشي في النار، كلاهما في النار۔ رشوت دِنہٕ وول، رشوت رٹن وول، دۄشوے جہنمس۔ مگر امہِ باوجوٗد ییٚمہِ ساتن اسہِ سٲنِس ایٖمانس پٮ۪ٹھ تہِ چھِ أڑۍ ڈاکہٕ تراوان، سٲنِس کاروبارس پٮ۪ٹھ تہِ چھِ ڈاکہٕ تراوان، اور ییٚمہِ ساتن یِمے سٲنِس مالس پٮ۪ٹھ ڈاکہٕ تراونہٕ خٲطرٕ یِن، أسۍ چھِ تتٮ۪تھ تر لُقمہٕ ثٲبت گژھان۔ ہے میانیو مسلمان بایو، اے سانیو بزرگو، اے خواتین اسلام، أسۍ کۭتیاہ سادٕ، خبر یہِ لفظ سجا، أسۍ چھا سادٕ کِنہٕ أسۍ چھِ بیوقوٗف؟ أسۍ چھا سادٕ کِنہٕ أسۍ چھِ حماقتٕکۍ شکار؟ المیہ، المیہ وننہٕ چھِ یِوان، 15 دۄہن منٛز دِمو أسۍ یہِ فنڈ تۄہہِ ڈبل کٔرِتھ۔ وتحبون المال حبا جما گوٚو پوٚزُے، مگر یہِ کُس تاوَن گوٚو؟ أسۍ دِمو تۄہہِ 15 دۄہن منٛز ڈبل کٔرِتھ۔ اور پتہٕ نیران سانہِ ماجہِ بیٚنہِ کورِ کٕنان زیورات، کٕنان پنُن جایداد۔ وۄتھان سٲنۍ جوان شارٹ کٹ مالیٲتی حٲصِل کرنہٕ خٲطرٕ، اَڑیو روٚٹمُت قرضہٕ، اَڑیو لگومُت لُکن چوٗنہٕ، دوستن، یارن، بٔڑۍ بٔڑۍ، بٔڑۍ بٔڑۍ خواب ہٲومٕتۍ، پنُن پان تہِ تباہ، پنُن گرٕ بار تہِ تباہ، پنٕنۍ عزت اقارب تہِ تباہ، اور پنٕنۍ دوست رشتہٕ دار تہِ تباہ۔ کیٛاہ سا؟ 15 دۄہن منٛز میلہِ اَسہِ ڈبل۔ وۄنۍ اوس کانفرنس کران، پرٛٮ۪تھ ہفتہٕ چھُ جمعہُک خطبہٕ، سنڈے کلاسز چھِ ژۄپٲرۍ، صُبحٲے شامس چھِ دروس آسان۔ ہے، سوٗد ہا چھُ اعلانِ جنگ۔ مگر ییٚمہِ ساتہٕ ژےٚ یِم مٲلیٲتی ڈاکوٗ برونٛہہ کُن چھِ یِوان، چانہِ عقلہِ کیٛازِ چھُ تاوَن پٮ۪وان؟ چانہِ عقلہِ کیٛازِ چھُ پردٕ پٮ۪وان؟ ژٕ کوتاہ چھُکھ دیٖن بیزار؟ ژٕ کوتاہ چھُکھ دیٖن کِس محبتس منٛز غرق؟ ژٕ چھُکھ پنُن حلال تہٕ اصل پوٗنٛجی تہِ تباہ تہٕ برباد کران۔ مال ضایع کرنٕچہِ صوٗرتہٕ چھِ یِم تہِ، ییٚلہِ زن سٲنۍ قرآنن اسہِ ٲس رہبری کٔرمٕژ، "ولا تؤتوا السفهاء أموالكم۔" حماقت تہٕ سفاہت کٮ۪ن شکار افرادن مہ دِیِو پنُن مال۔ أسۍ کٔمِس چھِ کران؟ اسہِ کتہِ کٔر تِہنٛز رُشد و حکمت چیک؟ اسہِ چھُ آمُت وننہٕ، اگر بٲے سُنٛد بچہِ، یتیٖم بچہِ، حماقتُک شکار آسہِ، یوٚتامَتھ نہٕ سُہ عقلہِ پیٚیہِ، سورہ نساہس منٛز، یہِ مال، اتھ کٔرِو پانہٕ نگرٲنی۔ بلکہِ چھُ آمُت یہِ تہِ وننہٕ، اگرے تُہۍ خۄدا نخواستہٕ کمزور ٲسِو، مگر یتیٖمن ہُنٛد مال حفاظت کرنہٕ خٲطرٕ اگر تۄہہِ تمہِ منٛز جٲیز تہٕ عدل و انصاف سۭتۍ کینٛژھا پانس تہِ تناول کٔرِو، سُہ چھُ جٲیز۔ مگر أمِس یتیٖمس یوٚتام نہٕ عقل آسہِ، یوٚتام نہٕ أمِس سوٗجھ بوٗجھ آسہِ، یوٚتام نہٕ أمِس فہم و فراست آسہِ، یوٚتام نہٕ أمِس یہِ پتہ آسہِ، یہِ مال کپٲرۍ چھُ خرٕچ کرُن، امہِ مالٕکۍ کم حقدار وغٲرٕ وغٲرٕ، توٚتام مہ دِیِو أمِس مال۔ اور أسۍ چھِ تِمن جاین کران ییٚتہِ اَسہِ پتہٕے چھِ کِہیٖنۍ۔ شریعت اسلامیہ چھِ امی موٗجوٗبن بیع مجہوٗل حرام دِوان قرار۔ بیع مجہوٗل گوٚو سُہ چیٖز یُس نہٕ پتہٕے آسہِ۔ نفرا ونہِ، مےٚ سا چھِ گُلمرگہِ کنال زٔمیٖن، وَلہٕ رَٹ ژٕ پونٛسہٕ، دِ پونٛسہٕ، رَٹ سُہ تَتہِ۔ یوٚتام نہٕ سُہ تَتھ نِشاندہی کَرِ، قبضہٕ ژےٚ اَتھَس منٛز دی، کاغذن ژےٚ حوالہٕ کَرِ، توٚتام چھُنہٕ یہِ بیعٕے جٲیز۔ اور مال ضایع کرنٕکۍ اَمہِ کھۄتہٕ المناک صورت حال کیٛاہ آسہِ؟ اوٚتامَتھ ٲسۍ وَنان أسۍ، یِم چھِ ڈرامہٕ، یہِ ہیٚکہِ فِلمَن منٛز ٲسِتھ، یہِ ہیٚکہِ ہالی وُڈ تہٕ لالی وُڈٕچ سٹوری ٲسِتھ، مگر أزیُک میٖڈیا چھُ اَسہِ وَنان، ییٚتہِ ہسا چھِ اکھ أکِس گفٹ یِوان کرنہٕ، بہٕ دِمے زوٗنہِ پٮ۪ٹھ ژےٚ خٲطرٕ زٔمیٖن پلاٹ۔ اَمہِ کھۄتہٕ غلط مصرف کیٛاہ آسہِ؟ مال ضایع کرنُک طریٖقہٕ کیٛاہ آسہِ؟ اگر أسۍ یوٗتاہ مال اوسُے، یتھ زٔمیٖنس پٮ۪ٹھ کۭتیاہ چھِ بے مکان، بے سہارٕ، بنٲے سا تِمن خٲطرٕ مکان۔ اگر أسۍ ژےٚ مال اوسُے، کۭتۍ مسلمان چھِ مسجدو بغٲر؟ أسۍ چھِ رسول رحمتو صلی اللہ علیہ وسلم بشارت دِژمٕژ، "من بنى لله مسجدا بنى الله له بيتا في الجنة۔" ییٚمۍ اللہ تعالیٰ ہس خٲطرٕ اکھ گرٕ بنوو، اللہ تعالیٰ بنٲوِن تٔمِس خٲطرٕ جنتس منٛز گرٕ۔ یِم وَتہٕ کیٛازِ چھَنہٕ یاد پٮ۪وان تِمن عربن، یِمن ژٕ راتس دۄہس لیٚکہٕ چھُکھ آسان ژاران؟ تِمن چھُنہ یِہوٚے خطا کہِ چھِ تِم دُنیہکٮ۪ن پرٛٮ۪تھ کوٗنن منٛز مسجد بناوان۔ تِم چھِ دُنیہکٮ۪ن پرٛٮ۪تھ کوٗنن منٛز بناوان۔ مگر ییٚمہِ ساتہٕ یہِ ژےٚ رۄپے آے اَتھس منٛز، ژےٚ دوٚپتھس، "بہٕ ہٮ۪مہٕ زٔمیٖن آس زوٗنہِ پٮ۪ٹھ۔" یِمو دعویٰ کوٚر، تِم ہیٚکۍ نہٕ وٲتِتھ تور۔ اور ژٕ بیٚہکھ سرینگرس منٛز، ییٚتہِ نہٕ ژےٚ لُقمے حلال کھٮ۪نٕچ پانس استطاعت، زوٗنہِ پٮ۪ٹھ کرٮ۪س پلاٹ بُک۔ احمقی حماقت تے گٔے پوٚزُے تہٕ کۭژاہ۔ کھۄتہٕ زیادٕ گِناونہٕ صوٗرتہٕ کیٛاہ آسان مال ضایع کران۔ بہٕ اوسُس تۄہہِ وَنان، ییٚمہِ ساتہٕ تُہۍ دعوت چھِو کران، ؤلیٖمہٕ چھِو کران، عقیٖقہٕ چھِو کران، اَتہِ گژھن نہٕ ییٖتۍ سِنۍ آسٕنۍ۔ یہِ چھِ فضوٗل خرچی۔ مگر تۄہہِ ترٛوو یہِ تہِ پتھ۔ وۄنۍ لٲگِو تُہۍ زوٗنہِ پٮ۪ٹھ کاروبار کرنہِ۔ اگرے یوٗتاہ مال چھُ، کٔرۍتو اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز خرٕچ۔ تِمن مۄنٛڈن پٮ۪ٹھ یِمن نہٕ سہارٕ چھُ، تِمن یتیٖمن یِم پرُن چھِ یژھان، مگر وہ فیس کے متحمل نہیں۔ اللہ کی قسم، پچھلے دنوں راجستھان کی ایک یونیورسٹی میں بچے کو نکال دیا گیا۔ پگاہ اوسُس امتحان، ژےٚ سا چھُ فیس برنٕے۔ ایجنٹن اوس دھوکہٕ دیُتمُت۔ پتہٕ کِتھ کٔنۍ پیٚیہِ مےٚ دۄن رٲژن تٔمِس خٲطرٕ یارن دوستن زارٕ پار کٔرِتھ تٔمِس فیس برُن تتہِ۔ اور ژٕ چھَس ژٔنٛدرس پٮ۪ٹھ زٔمیٖن ہٮ۪وان۔ کتنے بچے ہیں ہمارے جو پڑھنا چاہتے ہیں، مگر تِمن چھُنہٕ فیس۔ کۭژاہ کورِ چھِ گرن منٛز پیاران، تِہُنٛد مول موج والہِ ہا تِمن نکھٕ، مگر ان کے پاس ذرائع نہیں ہے۔ تِمن چھِنہٕ وسٲیِل۔ یِہوٚے وجہ چھُ کہِ 35، 40 ؤرین تام تہِ چھِ اکھ کوٗر گرس منٛز بِہِتھ۔ اور ژٕ چھَس خواب وٕچھان زوٗنہِ پٮ۪ٹھ بسنٕکۍ۔ شریعت اسلامی ہن کرِ نہٕ یِم فضیلتہٕ ہٹہٕ مٹے بیان کینٛہہ۔ حضرت محمد عربی صلی اللہ علیہ وسلم، "انا وکافل الیتیم کہاتین"، یعنی فی الجنہ۔ یتیمس پٮ۪ٹھ دست شفقت تھاون وول، یتیم سٕنٛز کفالت، سۄ چھِ مالہٕ سۭتۍ یِوان کرنہٕ۔ یتیم سٕنٛز کفالت کرن وول تہٕ بہٕ، أسۍ آسو جنتس منٛز یِتھے کٔنۍ قریب۔ اے مسلمان، اے مالدار، ژےٚ چھُے نا شوق حضرت محمد عربی صلی اللہ علیہ وسلم رفاقت، حضرت محمد عربی صلی اللہ علیہ وسلم قرب جنتس منٛز ژھانڈُن چھُے نا ژےٚ شوق؟ ژےٚ چھےٚ نا رغبت؟ صحابہ کرام ٲسۍ یِوان در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم، اے ٹاٹھہِ پیغمبر، أسۍ حض چھِ تُہنٛز رفاقت ژھانڈان جنتس۔ نبی رحمت صلی اللہ علیہ وسلم، "فأعني على ذلك بكثرة السجود"۔ تیٚلہِ کٔرۍزیو سجدٕ زیادَے پہم۔ تیٚلہِ پٔرۍزیو نماز زیادَے پہم۔ رسول اللہ صلی اللہ علیہ وسلم فرمایہِ ژےٚ صوٗرتہٕ، مٲلی صوٗرتہٕ، ژٕ کِتھ کٔنۍ ہٮ۪کَکھ نبی اکرم صلی اللہ علیہ وسلم صحبت رفاقت جنتس منٛز حٲصِل کٔرِتھ؟ کر یتیٖمن ہٕنٛز کفالت، تھاو یتیٖمن پٮ۪ٹھ دستِ شفقت۔ بیوہ، تھاو تِمن پٮ۪ٹھ دستِ شفقت۔ مےٚ ووٚن مےٚ تۄہہِ، ییٚتہِ چھِ کۭتیاہ بچہٕ یِمن نہٕ گرٕ روزنہٕ خٲطرٕ چھُ۔ ییٚتہِ چھِ کۭژاہ خواتیٖن یِم نہٕ ونٛدس ہٮ۪کان چھِ۔ بہٕ چھُس راتھ ییٚمہِ ساتہٕ بہٕ بسترس منٛز ژاس اور تتٮ۪تھ ٲس کملہٕ زٕ، بیٚیہِ اوس گرمہِ ہُنٛد سامان۔ مےٚ پیوٚو یاد، اَسہِ آسن کۭتیاہ تِم یِمن نہٕ کملے دٔستیاب آسہِ۔ اما تِمن کِتھ کٔنۍ آسہِ راتس نیٚنٛدٕر یِوان؟ اما یِمن گرن منٛز بٮ۪مار آسن، بٮ۪مارن نہٕ دوا، کون ان کا انتظام کرے گا؟ کُس سونٛچہِ تِمن خٲطرٕ؟ مبارک چھِ الحمدللہ سانہِ وادی منٛز لُکن چھُ مدد کرنُک سٮ۪ٹھاہ جذبہٕ۔ ییٚلہِ ییٚتہِ کٲنٛسہِ بچس علاج چھُ آسان کرُن، ییٚلہِ ییٚتہِ کٲنٛسہِ خاتوٗنہِ علاج چھُ آسان کرُن، دۄہس دۄن دۄہن منٛز چھِ گژھان پونٛسہٕ جمع۔ یہِ چھُ اکھ رُت قدم۔ سٲنِس قومس پزِ اَمے أتھۍ مٲدانس منٛز برونٛہہ پکُن۔ بیت المال پرٛٮ۪تھ علاقس اصل انڈیکیشن۔ مگر یُس مال رۄبِ کائناتن دیُت، یہِ چھُ اَسہِ فضوٗل وتن نِش، ضایع کرنہٕ نِش بچاوُن۔ اور اتھ منٛز چھِ مختلف صوٗرتہٕ، کینٛہہ کرِ مےٚ پتھ کُن بیان، مگر آز پرٕ بہٕ رۄبِ کائنات سُنٛد یہِ کلام۔ أسۍ کرو مزید صوٗرتہٕ تہِ ذِکر، تاکہِ یِم غٲفِل دِل چھِ، تِم نیرن غفلت منٛز نٮ۪بر۔ یِمن ہٕنٛدٮ۪ن دِلن منٛز مالُک زیادٕ محبت چھُ بٔسِتھ، تِمن منٛز گژھِ اللہ تعالیٰ سٕنٛز خشیت تہٕ مُسلمانن سۭتۍ ہمدردی تہٕ تعاوُن کرنُک جذبہٕ پٲدٕ۔ والله في عون العبد ما كان العبد في عون أخيه۔ شیخ الاسلام امام ابن القیم رحمۃ اللہ علیہ فرماوان، دپان، میون استاد ابن تیمیہ رحمۃ اللہ علیہ، تاریخ اسلامٕچ عجیب و غریب شخصیت، یۄس پرٛٮ۪تھ مٲدانس منٛز اسہِ سرفہرست نظرِ یِوان۔ دپان پرٛٮ۪تھ ساتہٕ اوس ژھانڈان، کٲنٛسہِ ما آسہِ میانہِ مددٕچ ضروٗرت، بہٕ کرہس مدد۔ وننہٕ اوس یِوان کیازِ؟ دوٚپنس، "واللہ فی عون العبد ما کان العبد فی عون اخیہ۔" شیخ الاسلامس ٲس یہِ حدیث آسان برونٛٹھ کُن۔ اللہ تعالیٰ چھُ تیٖتِس کالس پننِس بندس مددس آسان، ییٖتِس کالس یہِ بندٕ ضرورت مندن ہٕنٛدِس مددس منٛز کوشاں چھُ آسان، سرگرم چھُ آسان، جدوجہد چھُ آسان کران۔ لہذا تِم لوٗکھ یِم بیت المالن، دینی تنظیٖمن، یِمن خٲرٲتی NGOن منٛز چھِ کٲم کران، تِم چھِ مبارک بٲدی ہٕنٛدۍ مستحق۔ اللہ تعالیٰ کٔرِن تِہنٛز محنت قبوٗل اور دِنہٕ والٮ۪ن ہُنٛد مقام تہِ کٔرِن اللہ تعالیٰ سربلند۔